Assalamu alaikum. Department of Agriculture چھُ بار بار ییٚمہِ ساتہٕ زٔمیٖندار اَصٕل ایٚگرِکَلچَر پرٛیٚکٹِسِز کَرِ پیداوار نیرِ اَصٕل. وٕنکیٚنَس ہاو بہٕ تۄہہِ اَکھ ڈِسٹَنٕس ٹماٹر کُلٮ۪ن ہٕنٛز باقٕے سبزی ہٕنٛز. بیٚیہِ وَنہٕ بہٕ ؤرٹِکَل کَلٹِویشَن کیٛاہ گٔے. ہارِزونٹَل کَلٹِویشَن منٛز چھُ اَسہِ زٔمیٖن گژھان زیادٕ خرٕچ. ییٚمہِ ساتہٕ ؤرٹِکَل کَلٹِویشَن کَرو پیداوار تہِ نیرِ اَصٕل تہٕ اِنشاء اللہ زٔمیٖن تہِ گژھِ کَم اَسہِ خرٕچ. بہٕ کَرناوو تۄہہِ وٕنکیٚنَس اَکھ کِچَن گاڈَن چھُ بہتریٖن فارمَر چھُ پرٛوگرٮ۪سِو فارمَر چھِ یِم چھِ مُلٲزِم تہِ روٗدۍمٕتۍ. تٔمِس چھِ یِہٕنٛز مطلب فارمِنٛگ کیٛاہ چھِ اَتھ چھُ پیداوار تہِ اَصٕل بیٚیہِ چھُ یِمَن چیٖزَن منٛز زٔمیٖن تہِ کَم خرٕچ. بیٚیہِ ییٚمہِ آیہِ چھِ ٹماٹر کُلۍ لٲگِتھ پَتہٕ چھِ یِمو تھٲیمٕتۍ ڈَکھ لٲگِتھ. تُہۍ وٕچھِو کَمہِ آیہِ چھِ یَتھ رَزٕ لٲگِتھ. یِم کھَسَن یِمہٕ ڈایریکٹ ہیوٚر. یِم رَٹن نہٕ بٔنِم جاے کیٚنٛہہ. ییٚلہِ نہٕ یِمو جاے رٔٹ کیٚنٛہہ ہارِزونٹَل کَلٹِویشَن گژھِ کَم. ؤرٹِکَلَس منٛز کھَسَن یِم ہیوٚر. پیداوار نہٕ کیٚنٛہہ تہِ اَصٕل. بیٚیہِ گژھِ اَکھ چیٖز کٲم, پَگاہ گژھِ نہٕ اَتھ بۄنہٕ کَنۍ خرٲبی کیٚنٛہہ. ییٚمہِ ساتہٕ یہِ ہیوٚر کھوٚت ٹماٹر لَگہِ نہٕ بۄنہٕ کَنۍ زٔمیٖنَس سۭتۍ کیٚنٛہہ. اَمہِ سۭتۍ گژھِ اَسہِ آرام سان پیداوار تہِ اَصٕل, ٹماٹر تہِ گژھِ نہٕ خراب کیٚنٛہہ تہٕ بیٚیہِ روزِ پیداوار زیادٕ میلہِ اَمہِ سۭتۍ. بیٚیہِ زٔمیٖن تہِ گژھِ کَم خرٕچ. بہٕ ہاوو تۄہہِ بیٛاکھ ایٚکزاٹِک وِجِٹیبٕل. سُہ چھِ واریاہ لُکھ کَران. یِمو چھِ ییٚکیٛاہ برٛوکلی کٔرمٕژ. یہِ چھِ ایٚکزاٹِک وِجِٹیبٕل. اَتھ چھُ واریاہ میڈِسنَل اَصٕل ویلیوٗ. تُہۍ وٕچھِو یِم کیٛاہ چھِ رِجِز بَنٲومٕتۍ, الگ الگ بیرٕ کیٛاہ چھِ بَنٲیِتھ. پَتہٕ وٕچھِو تُہۍ ڈِسٹَنٕس کیٛاہ چھِ اَصٕل کٔرِتھ. ییٚمیُک پیداوار چھُ آسان دۄگنہٕ ترٛۄگنہٕ. ییٚمہِ ساتہٕ أسۍ اَصٕل ڈِسٹَنٕس تہِ مینٹین کَرو, اَصٕل فارمِنٛگ تہِ کَرو. یِمو کَمہِ آیہِ چھِ گَرٕ پَہ یَتھ ترٛٲومٕژ. یِم چھِ کَران آرگینِک پٮ۪ٹھ زیادٕ پَہَم سبزی ہُنٛد کَران کاشتہٕ, کیٛازِ اَمہِ سۭتۍ چھُ سٲنِس عیالَس تہِ اِنشاء اللہ فٲیدٕ. یہِ زٔمیٖن تہِ چھےٚ اَمہِ سۭتۍ اَمہِ ہٮ۪لدی بَنان. تہٕ تُہۍ دِیِو یَپٲرۍ نظر. یَپٲرۍ چھِ یہِ پھوٗل گوٗپی لٲگِتھ, یَپٲرۍ چھِ یہِ بنٛدگوٗپی. مےٚ چھُ اَکٕے چیٖز ہاوُن یہِ فارمِنٛگ کِژھ اَصٕل چھےٚ. تُہۍ وٕچھِو صاف کیٛاہ چھُ, ویٖڈ چھُنہٕ کُنے جایہِ, بِلکُل چھِ ڈِسٹَنٕس مینٹین کٔرِتھ, الگ الگ کرٛاپ چھِ وٲیِتھ, جَمگُٹھ چھُنہٕ کٔرِتھ کُنے جایہِ. تہٕ زٔمیٖندارَن چھُس بہٕ وَنان, ییٚمہِ ساتہٕ تہِ کانٛہہ چیٖز ٲسِو کَران سُہ گژھِ شوقہٕ سان کَرُن. تَتھ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تہِ اِنعام آسان اَصٕل. تہٕ بہٕ ووتُس یور, ییٚتہِ وٕچھ مےٚ اَصٕل چیٖز. تہٕ بیٚیہِ گوٚژھ زٔمیٖندارَن تام واتُن. اِنشاء اللہ گوٚژھ تِمَن سَمٕجھ یُن کہِ اَسہِ کِتھ پٲٹھۍ چھِ الگ الگ کرٛاپ وَوٕنۍ. یہِ گاڈَن گژھِ بَنُن, یہِ گژھِ وِجِٹیبٕل گاڈَن بَنُن. بیٚکہِ لَٹہِ کَرٕ بہٕ کیمرا چھِ اَسہِ چَلاوان. یِم دِن اَکہِ لَٹہِ وارٕ ترٛاوَن یِم کیمرا یَتھ کِچَن گاڈنَس. یِم ہاوَن یہِ کَمہِ آیہِ چھِ یہِ کٔرِتھ. تُہُنٛد شُکریہ. اَسَلامُ علیکُم.